پیارے بچو، أزیُک ٹاپِک چھُ شاہ اسرار الدین رحمتہ اللہ علیہ، دوٚیِم حصہٕ۔ سید اسرار الدین صٲب چھُ لوٗکن منٛز شاہ اسرار الدین ناوٕ سۭتۍ تہِ مشہوٗر، تہٕ یِتھے کٔنۍ چھِ عام لوٗکھ یِہنٛدِس بابہٕ صٲبٕنۍ ناوٕ تہِ شاہ صٲب یا شاہ فرید الدین صٲب ونان۔ یِہُنٛد سلسلہٕ نسب چھُ حضرت شیخ عبدالقادر جیلانی یَس سۭتۍ رلان، یِم عام لوٗکن منٛز دستگیر صٲب ناو ویدِ چھِ۔ سید اسرار الدین صٲبٕنۍ والد سید محمد فرید الدین آے پیغمبر اسلام حضرت محمد صٲبنِس باطنی حکمس پٮ۪ٹھ 1664 عیسوی منٛز بغداد پٮ۪ٹھ کشتوار۔ یہِ اوس سُہ دور ییٚلہِ اَتیُک حکمران عیش و عشرتس کُن ٲسۍ لٔگۍمٕتۍ تہٕ عام لوٗکھ ٲسۍ پریشان۔ علاقس اوس ہوٚکھِ تہٕ کھتن نال وولمُت۔ ہوٚکھِ تہٕ قحطن نال وولمُت۔ کینٛہہ لوٗکھ ٲسۍ آدم ماز کھٮ۪نَس پٮ۪ٹھ وٲتۍمٕتۍ، دَپان، کینٛژو زنانو ٲسۍ لوٗکہٕ ہٕنٛدۍ شُرۍ مٲرِتھ کھیٚمٕتۍ۔ شاید اوس اَمہِ وجہ کِنۍ کشتوار چٮ۪ن کینٛژن زنانن ڈٲنہٕ وننہٕ یِوان۔ یِمو حالاتو کِنۍ اوس وۄنۍ اَتیُک حکمران جے سنگھ تہِ پریشان تہٕ تس ٲسۍ کرٛیٖٹھۍ تہٕ کُڈٕرۍ دٲدۍ تہِ پیمٕتۍ۔ حضرت سید فرید الدین صٲب وٲتۍ بغداد پٮ۪ٹھ سِنٛدھ کِنۍ آگرہ تہٕ دِلہِ۔ بادشاہ شاہ جہانن کریو تِمن دِلہِ منٛز روزنہٕ خٲطرٕ زارٕ پار، مگر یُس باطنی حکم تِمن میوٗلمُت اوس، تتھ تحت درٛاے تِم اتہِ پٮ۪ٹھ راجویر کُن کشتوار کُن۔ راجوری کِنۍ کشتوار کُن۔ اتھ زیٖٹھِس سفرس دوران کوٚرُکھ کینٛژن جاین قیام تہٕ یِمن جاین دِژٕکھ لوٗکن اسلامٕچ تعلیٖم۔ یِمن دۄہن اوس کشتوار ڈوڈا کِنۍ حکمرانن ہٕنٛز ونٛدٕ کالٕچ راجدٲنۍ، ییٚمہِ کِنۍ اتھ نگری تہِ ونان ٲسۍ۔ راجا جے سنگھن یُتھُے یِہُنٛد یِنٕچ شِچھ بوٗز، تس سپُد دِلس منٛز پٲنۍ پانے اطمینان پٲدٕ زِ أمِس بُزرگہٕ سٕنٛدِ سۭتۍ سپدن تسٕنٛدۍ تہٕ عام لوٗکن ہٕنٛدۍ مُشکِل حل۔